شُرۍ تہِ کھیٚیہِ ہِنی۔ تہٕ وۄنۍ تہِ چھُ کمزور گوٚمُت، برونٛٹھ کُن تہِ کتہِ گژھکھ؟ کوٚرُس أمۍ خاندارنہِ کٔشِش زبردست۔ أمۍ دوٚپ دوٚپنَس، اَوا، مےٚ باسان، صُبحن گژھٕ بہٕ۔ تہٕ وۄنۍ یُتھُے صُبح پتہٕ ووٚتھ یہِ سُلہٕ کاک، تہٕ أمۍ کٔر تیٲری ویٲری تہٕ دیُتُس أمۍ خاندارنہِ وۄنۍ چایا کپا وایہِ کپا تہٕ بتہٕ پھٔلیا تُلِن دَجہِ منٛز سۭتۍ بِچارَن۔ دوٚپنَس، ہے، ہو سکتا ہے اگر مےٚ کانٛہہ گُرنا وُرنا، کانٛہہ گٲرا وٲرا پھسے، مےٚ ما لگی ژیر، تہٕ تَتہِ چھُ گُجُر اکھ تہٕ جنگلس منٛزٕے باسان، تِم تہِ چھِ، تِمن چھِ تورٕ چاروٲے واروٲے۔ سُہ چھُ یارٕ اکھ، سُہ چھُ پۄہلُے، تٔمِس چھِ یِم تیٖرۍ ویٖرۍ تورٕ، تہٕ مےٚ ما اگرے راتھ لٔجی تہٕ بہٕ بیٚہمَے تٔتی۔ تہٕ ژٕ بٔرۍ زِ نہٕ ٹینشنا وینشنا کینٛہہ، غما وما رٔٹۍ زِ نہٕ کینٛہہ، وَنان چھِ یہِ خاندارنہِ۔ خاندارنہِ تٔمۍ تہِ ووٚنُس، دوٚپنَس، ٹھیٖک چھُ، وَلہٕ ییٚلہِ راتھ تہِ لَگی تیٚلہِ بِہزِ تٔتی۔ صُبح پٔتۍ ؤتھۍ تہٕ ییٖزِ، ییٚلہِ نہٕ پھَسی کینٛہہ تہٕ تیٚلہِ دِزِ راتھ، پَتہٕ رٔٹۍ زِ صُبح پٔتۍ۔